الرحمن الرحیم۔ 11/7/2020، شیٚیِم جماعت، کشمیٖری۔ عنوان سوالات 4، سبقٕکۍ۔ گۄڈٕنیُک سوال، یِڈل کیٛازِ اوس نیٚچوِس نوٗجہِ کران؟ جواب گوٚو، یِڈل اوس نیٚچوِس اَوٕ موٗجوٗب نوٗجہِ کران، تِکیٛازِ سُہ اوس بتہٕ میٚٹھۍ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیشہِ داما داما چٮ۪وان۔ دوٚیِم سوال، یِڈلہٕ سُنٛد نیٚچوٗ کیٛازِ اوس ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان؟ جواب، سُہ اوس اَوٕ موٗجوٗب ؤلۍ تہٕ ؤلۍ ترٛیش چٮ۪وان تہٕ ترٛیش چٮ۪نہٕ سۭتۍ چھُ بتہٕ تَہہ بیٚہان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔ ترٛیٚیِم سوال گوٚو، یِڈلن کیٛازِ لٲج نیٚچوِس دوٚیِم تھاپٕر؟ جواب، تِکیٛازِ تٔمۍ ووٚن نہٕ مٲلِس یہِ ژھل تہٕ ترٛوونَس دوٚیِم تھاپٕر۔ شال کیٛازِ ژوٚل؟ جواب، شالس یام سٕہس کُن نظر پیٚیہِ تہٕ لٔٹ دبٲوِتھ ژوٚل۔ پوٗنٛژِم سوال، شودس کیٛازِ کھوٚت جکھ؟ جواب گوٚو اَتھ، شودس اوس پھٮ۪رنس گوٚد گوٚمُت تہٕ ژایس تۭر۔ گٔدِس دیُتُن ترٛوٚپ تہٕ تۭر ژایہِ نرِ کِنۍ تہٕ نوٚر تہِ کوٚرُن بنٛد، نال تہِ کوٚرُن بنٛد تہٕ تۭر ژایہِ دامنہٕ کِنۍ۔ تہٕ شودس کھوٚت جکھ تہٕ لویُن پھٮ۪رن دوٗر دٔرِتھ، ووٚتھ تۭرِ کُن استہٕ کپٲرۍ اژکھ۔